شیٚیمہِ دۄہ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ آز پرو أسۍ پننہِ کٲشرِ کِتابہِ منٛز اکھ لُکہٕ بٲتھ اکھ۔ گۄڈٕ وٕچھو اَمِکۍ أسۍ کینٛہہ الفاظ تہٕ تِہِنٛدۍ معنی۔ کانٛز۔ کانٛز گوٚو ہَچُو یا کنیوٗ بوٚڑ وۄکھل، یَتھ منٛز دانہِ مُنان چھِ۔ ڈُلِج، اکھ گلہِ کھوٚل ترٛاموٗ یا کتریوٗ بانہٕ۔ ترٛکٕٹ گوٚو وارٕ پٲٹھۍ ہۄکھنٲوِتھ، ترٛشومُت۔ ہِکٕٹ، یِم آسہٕ کورِ سَمان، پَتہٕ آسہٕ زٕ کورِ اکھ أکۍ سٕنٛدِ اَتھُک نٮ۪ٹھ رٔٹِتھ نَژان، تَتھ ٲسۍ وَنان ہِکٕٹ کَرٕنۍ۔ مَنٛڈلے، مَنٛڈُل گوٚو آرٕ یا بانہٕ مَنٛڈُل یا ؤنۍتوس کِچَن۔ تٲو، یہِ گوٚو اکھ کھُلہٕ بانہٕ، یَتھ اَنٛد یَلہٕ آسان چھِ، تَتھ پٮ۪ٹھ چھِ ژۄچہِ کران۔ وۄنۍ پَرو سبق۔ نانہِ دیُتُم دانے، دانہِ دیُتُم کنزس، کنزن دیُتُم توٚمُل، توٚمُل دیُتُم گرٛٹس۔ دَپان، مےٚ ہسا دیُت نانہِ دانہِ، مےٚ ہسا ترٛوو سُہ کنزس منٛز، پتہٕ مُنُم تہٕ تَتھ بنیو توٚمُل، پتہٕ تُلُم تہٕ نیوٗم گرٛٹس پٮ۪ٹھ۔ گرٛٹن دیُتُم اوٹ، اوٹ دیُتُم ڈُلجے، ڈُلجے دِژٕم میٚٹ، میٚٹ دِژٕم تاوے۔ پتہٕ اوٚنُم گرٛٹہٕ پٮ۪ٹھ اوٹ، ترٛووُم سُہ ڈُلجہِ منٛز، اَتہِ موٚنٛڈُم، تَتھ بنایِم پتہٕ میٚژِ تہٕ تَمہِ پتہٕ بنایہِ مےٚ ژۄچہِ، ترٛایِم تِم تایہِ پٮ۪ٹھ۔ تاوِ دِژٕم ژوٚٹ، ژوٚٹ دِژٕم مامَس، مامَن بٲگرٲو گامَس۔ تَمہِ پتہٕ تایہِ پٮ۪ٹھ آیہِ ژوٚٹ ترٛاونہٕ، سۄ بنے پۄختہٕ ژوٚٹ، اَصٕل ژوٚٹ، سۄ وٲژ۔ تَمہِ پَتہٕ دِژٕم سۄ مامَس، کٔرٕم حوالہٕ۔ مامہٕ اوس واریاہ سخی، سُہ اوس نہٕ پانہٕ یوت کھٮ۪وان کینٛہہ۔ تٔمۍ تُج سۄ ژوٚٹ، تٔمۍ بٲگرٲو سۄ سٲرسٕے گامَس۔ ٹاٹھیو بچو، أتھۍ نَس اِجازت، بہٕ کَرٕ بیٚیہِ مُلاقات۔ خدا حافظ۔